سين خوشبختی از یاسیت تشریف فرمادی هند یک جید علم مولانا عمر عطاری. السلام علیکم. وعلیکم السلام ورحمت اللہ وبرکاتہ. گوڑ تہن سٹھا سٹھا خیر مقدم تو استقبال تو وز وز تھی دعوت دیوان کی تہذی ین سچ مزین سون یہ اس محفل گسان تو زیرک تھی بخشان تہذ آمد تت خطر سٹھا سٹھا شکر گزار. شکریہ جزاک اللہ خیر. یہ تہی معلومی تو اس ذکر کران آز عرس پاک حضرت شیخ محی الدین عبد القادر الجیلانی الحسنی الحسینی علیہ رحمہ. یہندین مختلف چیزن پہ کرو ہوئی اس کات یت پروگرام اس مجھے اکیس گھنٹہ اس مجھے مگر گوڑ یہند سلسلہ نصب آلہ الحسنی الحسین تو اس کرو کوشش کہ امی سلسلہ پہ کرو شروعات کی اس سلسلہ نصب کیا شو تم پت یہند جوانی مز کیا دور رود یہند اس تعلیم مفتی کیا چو سلسلہ اس مجھے کت لب یمو یہ تھزر علمی تھزر تھی تو روحانی تھزر ماشاءاللہ. بسم اللہ الرحمن الرحیم. بسم اللہ. چونکہ اللہ تبارک و تعالیٰ یل تنس انسان پر فضل تو عنایت کر تم علم دین کے عظیم میراث سے آراست آراست بالکل یہ علمی میراث میول کائنات من وارہن لوکن یہ مزین سپد مگر حضرت پیر کمل شیخ سید عبد القادر جیلانی رحمۃ اللہ علیہ یہند معیار ہنا مختلف تک وجہ یہ کہ کھانا آسان اکہ اعتبار اعلیٰ کھانا بیک اعتبار اعلیٰ مگر غوث العظم شیخ سید عبد القادر جیلانی سن عظمت تو فضیلت خاطر یہ ساروی کھت بڑ یہ کت کہ اہندین رگن من سی خون دوران اس خون جناب رسول اکرم صلی اللہ علیہ وسلم کیا اعلیٰ بات ہے. اتنا ایک کافی ہے بہت بے شک ایک شخص کی عظمت بیان کرنے کے لیے کہ ان کی شان کیا ہے اور تم پتہ واریہ سید آسان تم یمن والد صوب سادات و مز آئے تو اس دپان چونکہ ہم چھ سید اس پہ تہد احترام تو لازم تو واجب مگر غوث پاک سن سادت سادات آسنک عالم چھ یہ یمن چھ باب صاحب نے طرف تہ نبی اکرم علیہ السلام ہن خون مبارک یمن چھ ماجی ہن طرف تہ حضور علیہ السلام ہن خون مبارک تو یت مز یمش پرورش ام اعتبار آس کہ حضور علیہ السلام ہن خون مبارک اہندین وجود مبارکس مز دوران تو روا تہنز عظمت تو شان ہیکو اندازہ یوت کر اگر اس حک کر مگر حضرت پیر کامل یم زن والد محترم اس حضرت شیخ ابو صالح موسیٰ جنگی دوست رحمت اللہ علیہ تم اس بہمس پشتس مز رلان حضرت سیدنا امام حسن مجتبیٰ رضی اللہ تعالیٰ عنہ چھوٹی بات نہیں اور اس من والدہ محترم فاطمہ ام الخیر رحمت اللہ علیہ تم آس کہمس پشتس مز رلان حضرت امام حسین علیہ السلام سے حسنی حسینی سید اوے چھ من دپن نجیف و طرفین یعنی یمن دون طرفن مز خون رسول علیہ السلام جمع آس اس ہکو صرف خیال مز انت اہند شان اہند فضیلت کیا ہے مگر دپان اگر اس آب اک انو آب یہ گروٹ آب پتہ لگ خدا رچن کن جائے نار یہ گروٹ آب تو لوگ اس یہ چھکو اس ات نارس لازمی کا یہ نار گئے تیل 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 گھر چیز چھو گروٹ گروٹ اک سید یوزن چھ آسان آمال کس آسان کس نہ آسان سو چھ اک الگ فیکٹر مگر یوس امس اندر تاثیر حضور علیہ السلام و سلام ہونک چھ آسان سو چھو لازمان کن نت کن اند اینس وجود اس مز موجود آسان یہ وجہ کہ حضرت پیر کامل شیخ سید عبد القادر الجیلانی رحمۃ اللہ علیہ سن وجودس مز عام عالم نسبت تقوا طہارت پاکیزگی نفسک سو پاکیزگی سو اعلی اخلاق تو عظیم دائی اور نڈر دائی ایک ہوتا ہے دائی دوسرا ہوتا ہے نڈر دائی یہ سوری چھو ریزن ام خطر کہ ام اس ساداتو اندر تو اور اس حسنی حسنی مطلب بہ کر ضمن کت اہز ایڈ ایتہ نڈر امہ خون رسول کے وجہ سے بنمت کہ یمو کور پن کتاب مجالس خطبات دیوان اکس جائے فرموک اہل علم واز یہ وجہ کہ واریہ علماء امن ناراض سپدان کیاز کہ غوث پاک نڈر تو بے باک اتے فرمون سو شخص اس ہونس شامن ٹکر تراوان سو ہون چھ تس سے بے وفائی کران کی اے عالمو
تُہۍ کِتھ پٲٹھۍ چھُو تصرُبس سۭتۍ بے وفٲیی کران، ہاے کیٛاہ یُس بات ہے، صُبحن تہٕ شامن تُہۍ ژۄوُہن پہرن پنٕنہِ دیٖنہٕ منٛز چھُو کھیٛاوان؟ اللہ اکبر، خیر ہی خیر دیتا ہے، یہ ہے وہ باتیں جو اس خون کی تاثیر تھی. بے شک. تہٕ اچھا، یِم یِمن بُڈِ بب ٲسۍ سیدنا عبداللہ صومعی رحمتہ اللہ علیہ لٲزمن ساداتو اندر، مگر یِمن ٲس یہِ اکھ خصوٗصیت کہِ پوٗرٕ خاندانس منٛز اوس نہٕ فقط سعید آسُن ساداتن منٛز آسنُکُے یوت معیار، بلکہِ یِمن منٛز ٲس تقوا، پرہیزگٲری تہٕ خوفہِ خۄدا تیوٗتاہ زیادٕ سرایت کٔرِتھ کہِ اِنسان چھُنہٕ تمیُک تصوُر کہِ دورِ حاضرس منٛز أزکہِ ماحول مُطٲبِق ہیٚکان کٔرِتھ کِہینۍ، تیوٗتاہ زیادٕ ٲس تقوا تہٕ تہارت تہٕ پٲکیٖزگی ہِنٛدِس وجوٗدس منٛز تٲسیٖسٕے چھِ أمِس ٲسمٕژ زبردست اعلیٰ. ایٚگزیکٹلی، وٕچھتو وۄنۍ تُہۍ امیُک ییٚلہِ أسۍ وٕچھو امیُک خوٗنُک اثر ہوتا ہے، جب اِنسان بنتا ہے، بڑا ہوتا ہے، پھر ہم پڑھتے ہیں، تعلیٖم حٲصِل کرتے ہیں، یِم سٲری چیٖز چھِ اَسہِ فیکٹر بنان ییٚمہِ سٕنٛدۍ أکِس اِنسان سٕنٛز شخصیت چھِ گژھان، اور اس کے بعد یہ اس کا ایک تشخص ایک ہوتا ہے وہ سوسایٹی میں قائم ہو جاتا ہے. بالکل، أمِس چھِ أسۍ ونان یہِ عمل چھِ صحیح، یہِ کر سا، یہِ چھُنہٕ کرُن کینٛہہ. مگر ییٚمہِ ساتہٕ حضرت پیٖرِ کٲمِل شیخ سید عبدالقادِر الجیلانی رحمتہ اللہ علیہ تشریف آور تپٲرۍ ولادت گٔے، اور پوٗرٕ یہ حظ گیٖلانس منٛز گوٚو آفا، ییٚتہِ چھُ بچہٕ ہانا اکھ یُس نہٕ دۄدُے چھُ ماہِ رمضانس منٛز چٮ۪وان، اور یِن کہِ والدہ سے جب پوٗچھا گیا کہِ وننہٕ چھُ یِوان شاید اوس راتھ ماہِ رمضان، مگر أڑۍ چھِ ونان کِہینۍ اوس، اوس ماہِ رمضان اوس، تمہِ موٗجوٗب نہٕ کینٛہہ مےٚ وُچھ ژٔنٛدٕر، تمہِ موٗجوٗب کہِ میٲنۍ ژٔنٛدرن چوٚو نہٕ دۄد کینٛہہ. یہ جو اس وقت دوٗد نہ پیٖنا ہے ابھی کوٚی تربیت نہیں ہوئی، ازلے مقبوٗل، ازلے مقبوٗل، یِہوے سِمپل ؤنِتھ، ازلے مقبوٗل، اور أمِس سادٲتی خوٗنُک اثر، امیُک تٲثیٖر تتھ وجوٗدِ مُبارکس، یُس نہٕ دۄد چیٚیہِ نہٕ کِہینۍ امہِ خٲطرٕ کہِ تٔمِس آسہِ احترامہِ ماہِ رمضان، ییٚلہِ یِہوے پگاہ زیٖنتہِ محرابو ممبر آسہِ گژھان، پتہٕ آسہِ خطاب کران، تہٕ پھر کیٛاہ اثر ہیٚو زبردست، ساسہٕ بٔدۍ لُکھ ٲسۍ آسان، گُرۍ سوار یِوان دوٗر علاقو پٮ۪ٹھ، دیکھا جایے، مطلب أزکِس ماڈٲرٕن دُنیاہس منٛز اگر اَسہِ لُکَس دۄن ساسَن آسہِ تبلیٖغ کَرُن، أسۍ چھِ تیٖتیٛاہ مایِک سِسٹَم جوڑان، مگر غوثِ پاک ٲسۍ أکِس مَسجِد اَندَر 70,000 لُکَن خطاب خطاب، اور 70,000 تک اُن کی بات برابر پہنچتی تھی، اور یہ بات تَمہِ وِزِ 70,000 لُکھ دوٗر علاقو پٮ۪ٹھ واتے، بولتے ہیں کہ گوڑوں کے صفے باندھے جاتے، صفے باندھے جاتے، اور ایک بات ہے یہاں پر، اور یہ بات جو میں آپ کے سامنے رکھ رہا ہوں، یہ کوئی صوفی ان کے بارے میں نہیں کہہ رہا ہے، علماء اس وقت کی، آج ہمارے عالم اسلام کی سب سے عظیم شخصیت عالم دین حضرت علامہ ابن حجر اسقلانی، اسقلانی جو شارح بخاری ہیں، شارح بخاری ہیں، وہ لکھتے ہیں نخبت الفکر فی ترجمت عبد القادر، اپنی کتاب انہوں نے غوث العظم کی شان میں لکھی، اس میں یہ بات نقل کرتے ہیں، اور اس کے بعد جو ایک ان کا ڈھنگ تھا خطاب کا، اس میں آپ دیکھیں تِمن نِش چھُ شخص اکھ یِوان دوٗر سفر پٮ۪ٹھ، چوٗنٛکہِ یِم ٲسۍ نہ اطراف اقناف پٮ۪ٹھ یِوان تبلیٖغ بوزنہٕ خٲطرٕ، حضرت غوثِ پاک چھِ خطاب سپدومُت، یِم ژاے اندر دستگیٖر صٲبَس، یہِ چھُ وَدان شیخ سید عبدالقادِر جیلانیو فرمو پیٖر صٲبن، فرمووُن جِگر میون ژٕ کیٛازِ چھُکھ وَدان؟ دوٚپُن حضرت بہٕ کیٛاہ وَنہٕ تۄہہِ، بہٕ کَتہِ پٮ۪ٹھ چھُس آمُت صرف تُہنٛدِ دَہانہٕ خطاب بوزنہٕ خٲطرٕ؟ فرمووُس اچھا، دوٚپنَس مگر خطابٕچ مجلہِ سپدے، اہن حظ سپدے، فرمووُس تُہۍ بِہِو پتھر، فرمووُن غوثِ پاکن یِم الفاظ یُس خطاب ہُمن سارنٕے اوس کوٚر، ژےٚ کوٚرُکھ تنہا أمِس، یہ تو دیکھتے ہیں یہ پھر شفقت رسول صلی اللہ علیہ وسلم اس خون میں ہوگی، یہ آپ کو یہ تصور دینا چاہتا ہوں جو وہ رسول اللہ صلی اللہ علیہ وسلم کی اخلاق تھے، ان کی وہ پیار تھا، ان کا وہ محبت تھا، قرآن مجید نے فرمو نبی کریم علیہ الصلاۃ والسلام فبما رحمت من اللہ لنت لهم، میانہِ محبوب یہِ چھِ میٲنۍ رحمت ژےٚ پٮ۪ٹھ، ژٕ کوتاہ نرم، ییٚلہِ خۄداے وَنہِ ژٕ کوتاہ نرم، لنت لهم، تُہۍ کۭتیاہ نرم یا رسول، بعض وقت کہا گیا کہ آپ اتنے نرم ہوتے کہ یہ آپ کا فائدہ نہ ہوتا، وَلَوْ كُنْتَ فَظًّا غَلِيظَ الْقَلْبِ، اگر آپ مِزاز میں تلخ ہوتے، تُہُنٛد مِزاز آسہِ ہا ترٛوش، دِل آسہِ ہا سخت، لَن فَدُّوا مِن حَوْلِكَ، تیٚلہِ آسہٕ ہن یِم لُکھ تۄہہِ نِش ژَلان، اچھا خۄدایا یِم کٔمۍ چھِ نبی صٲبَس نِش جوڑمُت، دوٚپُن أہٕنٛدۍ نرمی، نرمی،
پاپ انہوں تو اس تو یمن معاف کر معاف سبحان اللہ کرو فرشس پر معاف ارشک آگ دے کرے معاف یوس حضور علیہ السلام نے فیکٹر او کہ تیم اج بوزان تے پھلن مون میں مدلی کے تم پتے اس در گزر کران اس چمچ اکسی وچن حضرت شیخ سید عبد القادر جیلانی رحمتہ اللہ علیہ سنز وجود مبارک اس مز وجہ کیا اس بد مبارک اس مز سکون مبارک چلان تیم ٹریٹس چن اس مانا صرف یم چ جسمانی طور منتقل گسان روحانی طور اد دوران گفتگو کرو تو اک ذکر تو اک اس ون جیلانی پت ونو تو گیلان ٹھیک چھ ات دون من چھ زرا سا آسان کنفیوژن کہ تو ہندی وسادت زانو ویسی گیلانی چھ گیلانی چھ یہ کیا چھ اصل لفظ چھ یم زن یوزن ایران اک شہر اس ات چھ اصل کیلان چھ کیف سے عربی پٹھ ونا کاف مگر ہو کیف کیلان سے ٹھیک کیونکہ عربی اس من چون گاف آسان کین اس لیے چے عربی اس من چینج کر اس چھ سنا جیلانی اچھا یلس اردو اس من زوانو یلس من اردو اس من یا فارسی من زوانو سنا گیلانی اس چھ پنن گاف کرن یوتو کو استعمال شیخ سید عبد القادر گیلانی گیلانی تے نت چھو اصلا عربی لفظ مطابق جیلانی جیلانی شیخ سید عبد القادر جیلانی بعض چھ لکھن یا سوس کیف ہوئی کیونکہ کیف تے گاف فیون چینج تاتی کرن ایران اسندر اور یور گاس علمی دین چھ محمد اقبال کیلانی ایسی بلچ بیش اس نہ کان چھ نا پنجابی چھ ونن گل سنا دی گل گل سی گاف چھ اصل چھ یہ جیم کس قائم مقام اس مس مقام اس ٹھیک عرب اس من چھ کی ہلاک وین کین تی تیم اگر تیم رفن انا اقول بو چھ سمانا تی انا اقول اونے تیم چھ مطلب یم یم کافن کی فت افان میں تھوڑا گو سکو دون وی گیلانی تی ونی جیلانی تی گیلانی چھ ونا پین حساب گوش سایا چلو ماشاءاللہ اچھا تو تحصیل علم خاطر گیلان پٹھ یا جیلان پٹھ وے بغداد وے ٹھیک استاد یا تائت اوسا مرکز بغداد اس مز گڈ یوہے یا یہون جو چھ تحصیل علم اوس پاتیل یوت اوروج میلو ات مز کی یہ بنیاو اک بوڑ بار مرکز علم بغداد یور لوک ساس بدو میلو پٹھ اس واتان تو تائم اک اثر پت الحمدللہ اس تام دیو یمن دون ونی چیزن مز اس کت کین ووت یہ اثر تہ تائت کیا اوس تعلیم و تربیت کو نظام بغداد اس مز یمن استاد کم اس یا یہن تہند زیر تربیت مز یمن علمی یہ اثر بڑیا اس چھ گڈنس کا تک سمجھی قران مجید چھ سورہ جمعہ اس اندر ایت نمبر اسمت پیغمبر سن منصب نبوت بیان کر هو الذی بعث فی الامیین سو اللہ تعالی چھ یمی من ان پڑھن من پنن یہ رسول اس مابوس کو اب اس کے بعد اللہ تعالی حضور علیہ السلام کے پروفیشن کو بیان فرماتا ہے یتلو علیہم آیات یہ قران مجید کن آیتن کرن و یزک کیہم بیچوی من کرن پاک تزکیہ کرن و یعلمہم القتاب بیچو دیون قرآن علم قرآن پارن چھو الگ قرآن علم چھو دیون الگ والحکمہ بیچو دیون حکمت و ان کانو من قبل لفی دلال مبین ام بروح رسیم من گم رحیم گو چور چیز چھو منصب نبوت چور چیز قرآت قرآت بالکل تزکیہ تزکیہ نفس علم قرآن اور حکمت یمو قرات رو تمن چھس ون قاری قرآن یمو علم قرآن رو تمن چھس ون مفسرین قرآن یمو حکمت رو تمن چھس ون فقہا یمو تزکیہ رو تمن چھس ون صوفیہ اے کیا بات ہے ہائے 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 تمن چھس ون صوفیہ ان کی نگاہ ناز سے قلب کے اندر پاکیزگی کے جذبات پیدا ہوتے ہیں مگر جب شیخ سید عبد القادر جیلانی کی بات آتی ہے فرماؤں فقط تزکیہ نہ کہ یہ منصب نبوت ایک چور فیکٹر یہ سب کے سب سب کے سب غوثی اعظم میں موجود ہیں تبھی ہم شیخ الاسلام بھی شیخ الاسلام محی الدین بھی اولیاء عظیم بھی اولیاء کبریٰ بھی ان تمام القاب سے ان کو نوازتے ہیں یہ ان کی شان امتیاز ہے کہ تم اس یتلو علیہم آیات تی کران جو علیہم الكتاب تی کران جو زکیہم تی کران وہیں بان بو توائی ایم خاص فیکٹر احماس زٹا ہے لی انسان اتمن ایچی امیسی سمجھ مسئلہ کیا چھو مسئلہ چھو ایلیس وچان چھو یہ زن نبی کریم علیہ الصلوۃ والسلام یا انبیاء کرام دنیا میں تشریف چھ نیوان اور حضور علیہ السلام چھ آخری نبی اب کوئی دوسرا نبی آئے گا نہیں یہ نہیں ایم مطلب گو لوگ گسن خراب لوگ ڈالن کہیں سوری چیز گس خدا صبح تل کیا انتظام چھ حضور پھو مین امت اس گس ہر صدی کس آغاز اس من اخ مجدد پد یجدد اللہ دینہا سکر مینز دینس تجدید توجہ سانچی کا سمجھنی ضرورت سکر مینز دینس تجدید تجدید چھوانا یو اس دینس پر گرد پی ستل تیت گردی تھود
اگر تُہۍ مجددینن ہنز لسٹ کڑیو تُہۍ وٕچھنو دزیر صوبن تتھ منز کُنی جایہِ جی جی جو بڑی بات یہاں بڑی بات آپ نے اس میں اور ہم انشاءاللہ اس میں اور کریں گے بات لیکن یہاں پر ایک چھوٹے سے وقفے کے لیے رکنا پڑے گا آپ کی اجازت سے مولا صاحب اسے ذکر کران اگر الوہیتس یس تشریح کر تفسیر کر نبوت تو نبوت پتہ علم دین ین تو تم ویژھناون یس تھی وون یہ گرد و غبار مگر روحانیت صوفیت یا ولایت کیازی چھ ضرورت اسہ کیازِ چھِنہٕ عٲلمِ دیٖنٕے یِتھ کٔنۍ آز أسۍ عٲلمِ دیٖن چھِ یِوان أکِس ساینس کِس علمَس منٛز کَران تِم عروٗج حٲصِل یِتھ پٲٹھۍ کیازِ چھِنہٕ صرف اَسہِ ضوٚرَتھ عٲلمِ دیٖنٕے یِم علمی عروٗج کَران حٲصِل تہٕ اَسہِ ویژھناوَن عقلہِ حِسابہٕ تہٕ اِستِلال دِل تہٕ تیٚلہِ کیازِ چھِ الوٗہیت خٲطرٕ نبوت پَتہٕ وِلایتٕچ ضروٗرت ماشاء اللہ چوٗنٛکہِ بہٕ اوسُس عرض یی کَران یِم تہِ تجدیٖد کَرَن وٲلۍ اہلِ علم چھِ آسان تِم چھِ صرف گرد تُلان ٹھیٖک اور گرد مطلب گوٚو اگر اَتھ منٛز کانٛہہ عقیٖدَس منٛز چھُ حجر پجر گوٚمُت تِم چھِ سیوٚد پَہمَتھ کَران تہٕ اُمَتَس چھِ بیٚیہِ اَکہِ پھِرِ تَتھ رِشتَس سۭتۍ جوڑان جوڑان یُس تعلُق حضوٗر علیہ صلاتُ وَسلامُن پَتھ کُن چھُ اَسہِ دیٖنہٕ کِس رنٛگَس منٛز ترٛوومُت مگر شیخ سعید عبدالقادِر الجیلانی چھِنہٕ یِمَن مُجدیٖنَن ہِنٛدِس لِسٹَس منٛز کُنی جایہِ فال گژھان اَمیُک وجہ چھُ لیکھان شیخ عبدالحق محدث دہلوی مےٚ بولا کہِ بہٕ چھُس نہٕ کٕہٕنۍ کَتھ تِمَن ہِنٛدِس حقَس منٛز صوٗفی اعتبار کَران علمَن ہِنٛز راے پیش کَران تِم چھِ فرماوان تجدیٖد چھِ اَکھ لۄکٕٹ کٲم خۄدا صٲبَن ہِنٛز تَمہِ کھۄتہٕ تھٔز کٲم عبدالقادِر جیلانی وہ یہ تھی کہِ تِم ٲسۍ اَکہِ دۄہ پَکان پَکنَس دوران وٕچھ تِمو اَکھ بُزرٕگ لاگر شخص تٔمۍ فرمووُس مےٚ کَر تہٕ تھپھ بہٕ چھُس کَمزور شیخ سید عبدالقادِر جیلانی فرمان غوثِ پاک مےٚ دور تٔمِس دستہِ مُبارک یوٗتاہ یہِ تھوٚد تھوٚد بہٕ تُلان چھُس أمِس چھُ یہِ بُجر ژَلان أمِس چھُ جوٲنی یِوان بہٕ گوٚوُس حٲران یہِ کیٛاہ کَرامَتا گٔے ظٲہِر أمۍ فرمو دوٚپُن بہٕ چھُس نہٕ کانٛہہ اِنسان مِثٲلی صوٗرتَس منٛز چھُس بہٕ دیٖنہِ اِسلام لُکو ہِنٛدیو عملو اوسُس بہٕ کَمزور کوٚرمُت بد عقیٖدگی اوسُس بہٕ کَمزور کوٚرمُت یہِ حظ بِدعاتو اوسُس بہٕ کَمزور کوٚرمُت ژےٚ کٔرٕتھ مےٚ زِندگی عطا فرمان عبدالحق محدث دہلوی اِسلام چھُ دۄن چیٖزَن ہُنٛد بَنیومُت اَکھ گوٚو اعتقاد بیٚیہِ گٔے اعمال یِم اعتقاد تہٕ عملٕے عمل چھُ ظٲہِرَس سۭتۍ واٹھ تھاوان اعتقاد چھُ بٲتنَس سۭتۍ واٹھ تھاوان خۄدا مانُن چھُ دِلَس سۭتۍ واٹھ تھاوان فرماوان یِمن دۄشوٕنی ٲسۍ عٲلِم صرف تُلان گرد تھوٚد دسگیٖر صٲبن کٔر تَس زِندگی عطا أمۍ کوٚر احیا اَتھ عمل تہِ تہٕ احیاے عقایِد تہِ ایمان تہِ دوٚپُن أمۍ کوٚر احیا لِہذا روٗد نہٕ یہِ مُجدِد یہِ بَنیو محیُدیٖن تَوَے چھِ أسۍ محیُدیٖن محیُدیٖن أسۍ ہٮ۪کوا ؤنِتھ کہِ احیاے علوٗمٕے یوت چھُنہٕ ضروٗری کیٚنٛہہ وِلایت چھِ اَو موٗجوٗب کہِ احیاے عقیٖدٕ تہٕ احیاے عمل ایٚگزیکٹلی وٕچھ یُس زَن علم چھُنہ آسان علمُک یُس زَن دٲیرے کار چھُ آسان تَمیُک دٲیرے کار چھُ آسان ظٲہری اعمال مگر ضروٗری چھُنہٕ کیٚنٛہہ اَکھ شخص چھُ نٮ۪ماز پَران نٮ۪مازِ پَرنَس دوران چھُ اُہُنٛد قلب خیانت نِش دوٗر نٮ۪مازِ منٛز کِبُر چھُ مطلب اَکھ بٔڑ اَکھ اب جو یہِ بات جو قلب کی پاکیٖزگی ہے اِس پَر ؤلی کا ؤلی کام کَرتا ہے ؤلی سٕنٛز کٲم چھُ اُہُنٛد یِہوے قلب پاک کَرُن مےٚ چھِ کِتاب لیچھمٕژ تصوُفَس پٮ۪ٹھ ترٛٮ۪ن ہَتَن صِفاتَن پٮ۪ٹھ تعارُف احیاے تصوُف الحمدُاللہ تَتھ منٛز چھِ مےٚ یِمن سارنٕے پویِنٛٹَن پٮ۪ٹھ حظ تفصیٖل کٔرمٕژ یُس زَن اَکھ ؤلی چھُ آسان اُہُنٛد قلب کِتھ پٲٹھۍ چھُ یہِ حظ یہِ پاک کَران جیسے نبی کریم علیہ الصلوۃ والسلام فرمو عرضو کَرنہٕ یارو صلی اللہ علیہ وسلم اَیُّ جُلَسا اِنا خیر أسۍ کٕمَن نِش پَزِ بِہُن حضوٗر صلی اللہ علیہ وسلمو فرمو تٔمِس منٛز گژھن ترٛےٚ صفت آسٕنۍ اَکھ فرمُن من زادہ فی علمُکُم من تہِ قہوٗ ییٚلہِ سُہ کلام تُہٕنٛدِس علمَس منٛز گژھِ وَکَرَکُم آخِرَتہِ عملُہ ییٚلہِ سُہ عمل کَرِ تۄہہِ پیٚیہِ پَنُن تہِ ٲخرَت یاد أہٕنٛز عمل وٕچھِتھ پیٚیہِ تۄہہِ پَنُن ٲخرَت وَنہِ نہٕ کیٚنٛہہ تِم کَرَن عمل اَسہِ پیٚیہِ یاد بہت بٔڑی بات اور تیٖسری بات وَذَكَرَكُمُ اللّٰهُ رُؤْيَتَهُ ییٚلہِ تِہِنٛدٮ۪ن رۄیَن کُن پے نظر تۄہہِ پیٚیہِ نہٕ سُہ یاد کیٚنٛہہ تۄہہِ پیٚیہِ خۄدا صٲب اللہ تعالیٰ پیٚیہِ تۄہہِ یاد وٕچھتو نظر تذکیٖر صٲبنہِ دورُک عظیٖم محدث علامہ ابنِ جوزی جوزی بَڑِ بُلنٛد پایہِ عالمِ دیٖن یِم آیہِ
اہندس دربار میں حافظ ابو العباس رحمۃ اللہ علیہ کی جو فرزن نقل کران ابن جوزی سن واقعہ دبن میون باب صوب یل گو دزگیر صوب شیخ سید عبد القادر جیلانی دبن تم سات اس پیر کامل تشریف فرما کیونکہ ابن جوزی اس پنس علم اس پر سٹھا زیاد مال من اس پتہ مش رسوخ فی العلم من من اس تو ونی یہ پتہ کہ یہ چھن علم یوت کی یہ چھ عارف ییلی اور آئے نا یہاں پر آپ کو دونوں بات جو آپ نے بات بولی عالم اور عارف یہ دشوئی گھن اکسی نقطس من حل اوے کور میں یہ واقعہ پیش یل ابن جوزی اور و فرماوان ات کر ایک قارین تلاوت قران مجید اس دزگی سن فرمو تسا کر قران شریف چ آیت تلاوت ایم کر تلاوت یمن افسرول کو صفاکن فرمو بکرات شرح ٹھیک دب یمو تفسیر کور حافظ ابو العباس دپن میون ابن جوزی اس چھ یہ تفسیر پائی مو فرمو مے چھ پائی ایم پر کور دزگیر صوبن دویم تفسیر پیش اچھا دویم شرا چھ یہ پائی دپن مے چھ پائی یہ چھ لکھن ابن حجر اسقلانی مطلب ایسے ایسے اشخاص لکھتے ہیں دپن تریم تفسیر چوریم تفسیر یم چھ دویم تفسیر آیت اس کور ابن جوزی دو مے چھ پائی لکھتے پائیو کو علم علم چھن کی دپن ابن جوزی دم پندہم لوگ کرن دوس یہ شی اپائی دپنس نہ دپن ایم پت کر نئی تفسیر چجی دزگیر صاحب سند ہیت سندی ہند قائل ہیت یہ سند تفسیر کتت آو دپن حضرت ابن جوزی ویت فرمونس یم تفاسیر چھن میں پائی نش میں یم بوزمت نش میں پرمت نش میں وچمت ذہنس مز یا دپن گوسی پاکن کر ابن جوزی اس کو نظر دنس اوت تام اسے بہ ونن کال کال مطلب گو کات اتم اسے ونان ممن اچھے بہ حال کلب دپن گوسی پاکو کر قلبی مبارکس پہ اس نظر حضرت ابن جوزی گئی تھود بت تو پن سری پلو ژن پتر قبلی پھاڑ دی فرمون مطلب یہ کیا دزگیر صاحب کیا اس ہاوان فرمون یمس یار سند مقالات بہ امس پران اس تہند تجلیات ہمس میں برونٹ گئی پھر وہ تاب نہ لا سکا تاب نہ لا سکے اور انسان کیا ہی تاب لا سکتا ہے ایک ہی بات ہوتی ہے ایک ہوتا ہے جب آپ علم سے بات کریں اس کو کہتے ہیں علم الیقین اور جب آپ آنکھ سے بات کرتے ہیں تو عین الیقین جب عین الیقین آ جاتا ہے پھر تت عقیدہ چھن ہیکن پھراٹ اسد علم الیقین عین الیقین یمن دونوں ہند مرکز ٲسۍ حضرت شیخ سید عبد القادر جیلانی رحمت اللہ اچھا امہ مرکزچ ییٚلہِ أسۍ کتھ کرو تہٕ یہِ علم اسہِ تام ووت چاہے اسہِ سینہٕ بہ سینہٕ طور یا واریاہ تِم تسانی اکھ أسۍ وَنٲنی کہِ گنتُ طالبیٖن طریق الحق یا تَمہِ علاوٕ کِبریا احمد یا فتوحت الغیوب واریاہ تِم کِتابہٕ چھِ یِم منصوٗب چھِ یِوان کَرنہٕ تہٕ خٲلِص وَنان کہِ شاید اَکٕے کِتاب چھِ تَسنی پانہٕ حضرت شیخ عبدالقادر جیلانی علیہ رحمٰن لیچھمٕژ تہٕ اَتھ پٮ۪ٹھ اگر أسۍ واش کَرہو کَم چھِ تِم کِتابہٕ یِمَن منٛز یِم علوٗم لَبنہٕ چھِ یِوان یِم کَرامات یا یِم علمی کَتھٕ لَبنہٕ چھِ یِوان تاکہِ یِم سٲنۍ ناظریٖن چھُ اگر یِم تہِ یَژھن یِم اَنَن یِم کِتابہٕ یِم پَرَن یِم کَم کِتابہٕ چاہے یِہِنٛدیو شاگِردو یِمَن کُن منصوٗب چھا کَرِمَژ یا پانہٕ حضرت شیخَن لیچھمٕژ چھِ حظ گۄڈنِچ کَتھ چھِ اَسہِ سَمجھِنۍ کانٛہہ عٲلِم کۭژاہ زیادٕ کِتاب لیٚکھِ یہِ چھُنہٕ تُہُنٛد درجہٕ فٲیِض کَران کِہیٖنۍ ٹھیٖک مَسلہٕ چھُ کانٛہہ عٲلِم کوتاہ چھُ لُکَن اِصلاح کَران بات یہِ ہے اگر بہٕ ساس کِتاب لیکھٕ مگر میٛانہِ سۭتۍ چھُنہٕ أکِس فردَس اِصلاح گوٚمُت یا مےٚ چھُنہٕ پنٛنِسٕے پانَس اِصلاح گوٚمُت تیٚلہِ چھَنہٕ یِمَن ساس کِتابَن لیکھنُک مُدا آپ پہلے دیکھیں کہِ غوثِ پاک کِس زمانے میں آ رہے چوٗنٛکہِ کِتابَن ہُنٛد کَرٕ بہٕ تھوڑا تذکرٕ تۄہہِ برونٛٹھ پَہَم مگر گۄڈٕ دِمہٕ ہا بہٕ اَکھ تھوڑا سِنیریو تَمہِ وِزِ کیٛاہ ماحول چھُ ییٚمہِ ساتہٕ یِم بغداد گٔے سُہ اوس مرکزِ علوٗم و فنوٗن مےٚ چھِ پوسٹ گرٛیجویشَن کٔرمٕژ اِسلامِک سٹیڈیٖز منٛز الگ لہذا اَمہِ کِس تٲریٖخَس پٮ۪ٹھ چھِ مےٚ الحمدُ اللہ ٹھیٖک ٹھاک نظر سُہ اوس مرکزِ علوٗم و فنوٗن ییٚمہِ ساتہٕ مےٚ اوس نہٕ مےٚ اوس چوٗنٛکہِ مےٚ چھُ تُہُنٛد ہر کانٛہہ کَتھ خیال دِمہٕ رۄبَت کوٗشِش کَرٕنۍ بھرپوٗر چوٗنٛکہِ وقتٕچ قِلت تَتھ چھُ اللہ تعالیٰ درگُزر چوٗنٛکہِ بغدادَس منٛز ییٚمہِ ساتہٕ حضرت پیٖرِ کٲمِل گٔے نا یہِ اوس سُہ ؤری ییٚمہِ دۄہ تَتہِ درٛاو اِمام غزالی حضرت حجت الاسلام امام غزالی درٛایہِ تَمہِ دۄہ ییٚمہِ دۄہ حضرت پیٖرِ کٲمِل تور ژایہِ وٕچھو حالت ییٚمہِ دۄہ اکھ عٲلِم درٛاو بیٛاکھ عٲلِم ژاو اَمہِ ساتہٕ اوس امام غزالی رحمتہ اللہ تھٔکمٕتۍ تَتہِ کیو سختی اوس مُشکِلات اوس تا تاریو ٲسۍ حملہٕ کٔرمٕتۍ عالمی اسلامٕچ یُس زَن سرمایہِ اوس سُہ اوس زوال پذیٖر گوٚمُت مُسلمان ٲسۍ بِدعتَن مُشکِلاتَن ہٕنٛدۍ شُکار گٔمٕتۍ حتیٰ کہِ اِسلام کٮ۪ن اغٲیتَن منٛز اوس شِگاف پیٚمٕتۍ لُکھ ٲسۍ فلسفُک رُجحان کَران دیٖنی اِسلامُک اوس تصوُر وارٕ وارٕ گوٚمُت کَم تہٕ فلسفَس تَمہِ وقتہٕ چھُ احیا کَران شیخ سید عبد القادر جیلانی رحمتہ اللہ اور ییٚمہِ ساتہٕ تِم تور وٲتۍ تِمن ٲسۍ اُستاد
يمزن تحدي بايك عارف بالله الشيخ أبو سيد مبارك المخزومي رحمة الله عليه تهندي مدرس اوس مدرس تاتوس ناو يهدي باب الازج باب الازج سوس مدرس يتي حضر پیر قیمل شیخ سيد عبد القادر جمعن چونکو گوڑ کرتی مدرس نظامی یونیورسٹی یهدي تعلیم حاصل دین آفٹر آئی تیم تیترہن ورین ایز استاد اور ان کو تیرہ علوم و فنون پر دسترس حاصل تھی لکڑ علم بننا علوم و فنون پھر وہ بہت علوم و فنون بالکل تروحان علومن فنونن پر کات اس تمن دسترس بے مئی ایجش محض ڈگری ایس آسا یس پر کامل دسترس کامل آئیس دسترس بلکل اچھا تیترہن ورین رودیم بطوری استاد یہ چھو تمن لوکن تی اشار یمن باسان چھو شاید چھو قرآن و سنت تک الگ چیز الگ چیز اگر کان نفر جدا چھو کرن تم سنس کات چھ الگ مگر سوہ پر ہنس کات چھ یہ اثر قرآن سنت چھو تصوف عمل گم عمل گم اچھا تیترہن ورین دیوت یمو نظامیہ کی یونیورسٹی مز ایز اے پروفیسر کو یمو خطاب تمن کورک اسلام مگر تیترس وری بعد آئیم باب الازج اس مز اس یمو استاد اس یمو کور یمن یہ پنن مدرس پیش یوہی بنیو بوہٹ پامت القادریہ مدرسے پت من بوتا یہ کس پوڑ گو یہ حضی مدرسے القادریہ یوزن اس یوہی کور پت کنورٹ حضر شیخ سیدر عبدالقادر جلانیو خان کا حسمت اور یہ پرسیو میں سو آسی انشاءاللہ تیر آپ تسمو کہ اسی کت کہیں ووت یہ اگزیکٹلی بوا تو تی انشاءاللہ چونکہ یو زن القادریہ اوس یہ کور پت تیمو چینج کات مز خان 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 اس چھو گوڑنے کونسپٹ خان کا گوشن گوشن خان کا گو کیا خان کا ہی نظام خان کا یہ چھو دون لفظن ہون بنیو مز خان تا کا خان چھ عربی پر ونا بادشاہ یا آت فارسی پر ونا بادشاہ خان مثال کے طور پر اچھنن ٹیپو سلطان سلطان مینی بادشاہ چنگیز خان یہ حضی کان ذات وات کے خان مینی بادشاہ یہ دے پر چھے خان ونن بادشاہ کہ چھے ونن گرس گر یہ جس مانا کرو اچھے ونن روحانی بادشاہ کا گر روحانی بادشاہ کا گر چونکہ گو سے پاک اس نے فقط معلم کیا معلم اسسی مربی تھی بہشت لہذا اوس معلم خطر تیم واز پرن مساجدن مز واز پرن مدرسن مز واز پرن اجتماعن مز مگر مربی بن خطر اس تیم پنی بارگاہ مز بہنگیت نفرز بوٹ کن تزکیہ کرا اور بروہ کن پنی صحبتس مز تزکیہ کرنے خاطر اس کانسیپٹ آف خان کا پیمت رسیم تیم پر یم زن تو یہ چھو وچھان کشیر مز وچھتا تو حال چاہے میری کبیر میرے سید علی حمد آنش رحمت اللہ علیہ تیمو اون یور دین خان کا ہی نظام گو کر یوسی خان کا ہی ات کت سے جوڑا ہوا اکسی چونکہ تو شون کس تیت رابطہ سمجھ یوسی خان کا ہی نظام سون اوس ایم چھ زبردست خدمات کرمی اگر اس تواریخ اس کن کی نظر تراؤ تو علم اس مز تی تا عملی حساب مز یہ خان کا ہی نظام ہوتن کی ہن ورین مز تھوڑا بہت ڈکلائن ہوگا سن اس حقوا یہ خان کا ہی نظام از کن طرزن پیٹ ریوائیو کری تن تحت مز پات تعلیم آتے چاہے حضرت میر سید علی حمدانی استن چاہے خان کا حضرت قادریہ استن یا خان کا یمن مز تو یہ کت ہکہ سان عمل مز تاکہ اس گسو دینس مز تہ عملی طور تہ اصلاح پاو وچھو مے ون تہ ات اکھ حدیث مبارک کہ تہند عمل وچھت گسہ تہ اخرت پیون یاد عمل وچھت عمل کتی وچھنی شن تبلیغس مز یوان وچھنی کہ یہ شون صحبتس مز وچھ اور یہ صحبت خاطر اس پیون خان کا کرن تعمیر اور خان کان مز اس یم دیوان بذات خود پنن عملن ہن پنن مریدین سالکین دس یم اس پنو اچھو وچان کہ سون استاد کمی آئی کیا چھو کران اچھا تم پت یم سات تو وچھو اگر از کس دورس اندر بے ایک پھر اس قلبچ اصلاح چھو ضرورت ہے قلبچ اصلاح کہتے ہیں نا ڈرگ ایڈکشن ہے ہماری جوان جو نسل ہے وہ اس وقت ہمارے ہاتھ سے چلی گئی گورنمنٹ انالیسس کے مطابق جو ڈیٹا ہے 13.5 لاکھ ہمارے کشمیر میں جوان اس وقت ڈرگ ایڈکٹ ہیں اس کو صرف ایک ریہیبلیٹیشن سینٹر جو ہے ایک ڈاکٹر کا وہ کچھ نہیں کرے گا میں نے ان کو ایک بات بولی میں پوچھ تو ایک ڈرگ ایڈکٹس میں کیا چھک چوان سوئی دفعہ میں ٹیمپوری سکون ملان اس پز امس ات سکون الٹرنیٹ سکون تلاش کرو ابدی سکون دوس سو کت مل سمیر خان کا خان کا سمجھ بے شک ابدی سکون اگر تشنا امس سکون دیون اس تلاش سکون اس مار چونکہ ٹیمپوری ٹھانڈ امس دمو ابدی سکون اس مستقل سکون ہے سو چھ ملان
قرآن کا اسمت کیا الا بذکر اللہ تطمئن القلوب اس ہیکو ونت ہر کن چیز اس استدلال یوت چھن دیوان اس جواب کی سو چھن اس کامیابی دیوان کی مثال پٹ کی اس چھ عقلی ہندس علوم من مزل گسان چھ اس چھ عقلی استدلال دیوان مر قلوبن ہند تسلی خاطر چھ یہی روحانی یہ نا وجہ علامہ اقبال رحمۃ اللہ علیہ یم سات تم ایسا حکیم الامت تم گئی دگ پد امت دوپن یہ امت چھ ات من ژلان یم بچار موکلی موکمن کر اقبال نا دوپن مے چھن عالمن پہ امیدا کی پھر کن کو ندا لگائی آپ دیکھیں نکل کر خان خاہوں سے ادا کر رسم شبیر نکل کر مسجدوں سے نہیں بول خان خاہوں سے کیونکہ ان کی امید احیاء دین کے لیے علماء کی جانب نہیں صوفیاء کی جانب تھی اس چند اپن اوز بلا علماء علماء الحمدللہ معیار معتبر ہزار تو بجر تو اعلی مقام اور وہ ہونا بھی چاہیے وہ مگر علم سوچ سے جس علم است تصوف ہے صوفیت ہے ایک اس روحانی بزرگ سے نظر کرم ہے اس سے ام سنس وجود اس من سو اثر تو تاثیر پد گسا کہ یہ چھ ہکان قومک احیا اثر نو کر یم زن سوین سوشل ویلیوز تو مورل ویلیوز اف وی وانٹ ٹو ریسٹور دیم then we have to revive khan kahi system مولانا صاحب چونکہ اس یمنی خان کہان اس کات کر آج سے چھ سان کشیر چھ بڑی چیز جڑے سان کشیر مز یہ خان کہی یا یس اس کہان یم زن یم تیم اس یم ٹرمز استعمال کر یا یم زن یم اس تم جڑت چھ یم اسلافن ہند یہ کت پٹ روز از کس دور اس مز ایک نوجوان سن ذہن یا یت کن ہکو اس ونی سون کہنو دستگیر تے یقوت یمن مز بلا مذہب مل اس ونان کہنو اس ونان سین یم پنڈت بھائی تہ تم ونان دستگیر چھ ٹھیک یہ یقوت اک مثال اک تمثیل یم پتم ہت بدین ورین من اک تعمیر چھ کھڑا کرمژن یمی ژھائے اس پیٹھ پیمز تہ تتھ تل اس شہجار کران تہ یہ یقوت کت روز دون کتن من ون بہ کت قرآن مجید دپان رب نغفر لنا ولی اخواننا الذین سبقونا بالایمان ربا اس کر مغفرت بے کر تو تم سان باین تہ مغفرت ایمان کس حالتس مز دنیا مز درا یعنی یم اس محسن آسان دین کران اس پز تہد احسان مشراون کہین تہ کہ نو چھس اوے کران مشت ام دہ کران پنس پیرس کیاز تہند اس پہ احسان قرآن مجید تم ون تم مشرو روز سانہ کشیر ہند سان کشیر چھ یہ کت بن یمچ مثال چھ الگ ات ہند ات سکھ تہ ات بٹ ات تمام سم تہ دیگر برادری تم اور واتان وجہ کیا صوفی کے یہاں دئی نہیں ہے عارفن نش ذرائع آسان عارف چھ انسانس قدری انسانیت کیو نظرو وچھان بے شک یہ چھ امس انسانیت کیو نظرو وچھان تصوف ییم سات تہ دلس پاکیزگی کر مے کر دلس پاکیزگی مے چھن انسان دون مز روزان فرق فرق کیاز اشرف المخلوق ولقد کرمنا بنی آدم بنی آدم رب دپن مے سا کور عزت عطا بنی آدم مسلمانک لفظ کور نو قران مجید استعمال کی بنی آدم تم کور بنی آدم استعمال اور یوزن مے ونتا یوزن یمن سانن عارفن سانن صوفی کرامن ہند یوزن ملسار یہ ملسار شوچر شوچر اس تمام لکن تم کن اٹریکٹ کران یہ وجہ شیخ سید عبدالقادر جیلانی سن مجلس مز ساس بد یہود و نصارہ قبول اسلام کران تہد یہ ملزار وچت تہد یہ یقوت وچت تہد یہ سارے سے اک مائے تو محبت تہ کرو نا کشیر ہز کت توے چھ بلا مذہب ملت اس سری لل دیت پن دیت زانان تہ حضرت شیخ نور الدین نورین سری پن رہنما زانان تہ نند ریش ونان یہ لل دید تہ نند ریشن تہ یہ کشیر صوفیت تہ کشیر امی رشت یم مثال یم چھ ون تہ الحمد للہ سنس یتھ قیم تہ دم آسان اچھا بیس اس یہ اس روزیو اکھ چیز ڈسکس کرنے کہ امیک اثر مدرسے قادریک اثر تو تمہ خان کوک اثر کشیر کت ووت چونکہ غوث پاک شیخ سید عبدالقادر جیلانی رحمت اللہ علیہ یم سات اہد عروج مبارک اس چونکہ تم سات بیمو سفر یور کورمت سفر چھ شیخ سید عبدالقادر جیلانی ہند یور کورمت تمو چھ یور کان سفر کورمت مگر چونکہ یہ ولایت کت لہذا مے پی ولایت اعتبار چونکہ فزیکل آیس من پیش کر تک چھ ریزن چونکہ حضرت پیر کامل فرمو قدمی حاضہ علی رقبت کل ولی اللہ فرمو سون قدم مبارک چھ تمام ولین ہندن شانن پہ اور مزچ کت علامہ ابن تیمیہ حافظ ذہبی علیہ رحمہ
یا ییتیہ تہ بٔڑۍ بٔڑۍ عظیم الشان علماء تمن مطلب ذہنن ہندی یمن اتھ منز تھوڑا اختلاف تہ گژھہ تم تمام چھ مانان کہ تواتر سان سپد کرامت حضرت شیخ سید عبدالقادر جیلانی نے فائز کیونکہ مے ون تو یم چھ تواتر سان تواتر کے الفاظ کو میں نے استعمال یہ بہت بڑی بات ہوتی انہوں نے لفظ تواتر کا استعمال کیا اور فرمایا چونکہ تو وچھو پتہ دورس اندر یو زن عالمی اسلام اس اندر احیا گونا صرف دین کی رنگ نہ واز کی رنگ نہ خان کا کی رنگ نہ یو زن اسلامی افواج یم القدس باقین جائن گئی تم تمام افواجن ہن سربراہی یو زن اس تمیک پتم یس نظر اس شیخ سید عبدالقادر جیلانی تو کشیر منو معاملہ کیا چھو چونکہ یہ تحت اولیاء کرام چھ تمن سارنی چھو ببتن پیوان حضرت پیر قمیص ریکمنڈیشن ضرورت یہ وجہ کتبن من لکھنا آمت اوی فرموک سن قدم چھ تمام ولین ہند گردن پہ حضرت جنید بغدادی فرمو تمن ہند بروٹھ فرمون اس پتہ یہ ولی اخ سہ کر اعلان کہ سن قدم چھ تمام ولین ہند شانن پہ مگر بس ونان شانن پہ نی مان اچھن پہ تہند قدم مبارک چونکہ تمن پہ یہ اخ فرض آسان ولیس پہ یس زن عد بطنی آس کہ سہ تھائی کنٹرولس پہ نظر اس پہ ایڈمنسٹریشن آسان ڈی سی صاحبان تحصیل دار صاحبان اس پہ ایڈمنسٹریشن آسان تس پہ دمو تھی احادیث نہ دلائل تہ تمن کام آسان سپرچول دنیا من وچن سوری فٹ حض پیر قمل شیخ سید عبدالقادر جیلانی سپرچولی یا سرسی کائنات وچان حض امیر کبیر میر سید علی حمدانی رحمتہ اللہ بے اک پھر سید میر سید علی ہمدانی بے ایک پھر سید چونکہ تہذ ریکمنڈیشن بطور ولایت یو زن سہ غوث پاک سند دست مبارکو سی کیاز یل حضور علیہ الصلاۃ والسلام بروہ کن ون یہ نفر حض کرون ولین ہندس لسٹس من شامل تم سو فائل پیر کامل غوث پاکس پیش کران تھی وچو امس من استحقاق تھی کرو ریکمنڈ بہ کر سگنیچر تم پتہ چھ شخص بطنی طور یہ حض ولایت کس منصبس پہ حد شاہ ہمدان گئی بطنی طور ات لسٹس من شامل اور بحکم رسول صلی اللہ علیہ وسلم نبی کریم اس گئی امتش داغ بد قشر سون بخت بجر اتے فرمونس ثنیر ام خطلان من چونکہ ام سات تہد دور شاہ ہمدان لہٰذا پیو تمن یون نس ٹھنڈ ہے اس پہاڑن سائن شین بال اور پتہ پریو تھی تاریخ یم سات تم یپ شوپین کن اہربل وایتس من وی تمن گو پائی مبارکت سائی کن خون گو جاری شاہ ہمدان فرمو پکیو مریدو فرمو حضرت زی منٹ کر تو قرار بہ دم ات گڈ فرمو تیس کس اگر کان ایمان رست کشیر مز موت بکس جواب دن خدایس تو خدای سند رسول یہ سو اثر سو تاثیر یو سانین عرفن تو صوفی آئی تل حض مے ونتو عالمی اسلامس مز پور دنیا اندر اس اسلامی تاریخ چھ یہ سان حضور علیہ الصلاۃ والسلام ہندس دورس مز پھہلو تم کھت زیادہ پھہلو اولیاء کرام یا یت اولیاء ہندس دورس مز تو اسی ونن تاتارین ہند حملو اس کہ پتہ تم تاتارین ہند بادشاہی اثر گئی کہ تم بنے پانے پت محافظ دین اسلام اس سے بڑی کیا بات ہے جب یمن اس ونان کہ یم آئی مارنی یم نسا تراون اس کہین تہ یم نسا کشیر پٹ کرو اکس لفظس مز یم رہزن اس تم بنے رہبر یم رہزن اس یم رکاوان اس تم وی بہو اس وقت پت تم یا تو مشہور واقعہ چھو ون یہ بارہا ونان تو بہرحال یم سد گوسی بچپنس پہ پکان اس تم ژور آئی اور انہوں نے ان سے کیا پوچھا ژے نش کیا ژتجی دینار چھم تم سوئ تم کر نبر دس ٹھیک کیا بوت مجھے ووت ماج اپز ون زن یہ تصور بہ کر یم پروگرام کہ وساست پنشی ہندس سرسی ناظرین گزارش اس دستگیر سو فقط پیرے یوت مانن کی اس تمن تعلیمات پہ عملی طور وترو تعلیم ہت اچھا یس میں ات کت کرے زم تصنیفات تمن پہ روز اس ذکر کرنے تصنیفات مختلف تصنیفات کیا اگر کسی مطلب سنس نوجوانس ون پرن شوق گو روحانیت ست ست تمن تعلیمات یا تم چونکہ حضرت شیخ عبدالقادر جیلانی ایک پر اثر دہی ٲسمٕتۍ تم وائز ٲسمٕتۍ کہ یہند اثر رسوخ تہ تم خطبات کمن کتابن من لکھت تاکہ اس تہ لبو کی طالبین تہذ اخ کتاب اگر تھی پھرو البتہ بعض اہل علم تس اختلاف تھوان کہ سہ کتاب کی
در حقیقت تہد ون کہ سو شخص لچھمت تمس تیس نا عبد القادر دیٹ از وائی کہ ات گو تھوڑا ذہنس من از وچن آج ماڈرن دنیا آج اس چیز پرابلم گسان تو مگر بعض علماء اتنی رائے کہ یہ تہذ کتاب البتہ اگر تھی مے پرسو پرسنل رائے تو مین 90% رائے یہ کہ تہذ کتاب تک ریزن تک ریزن دم بہ محدث سند حوالہ امام نووی رحمۃ اللہ علیہ لکھان امام نووی رحمۃ اللہ علیہ گئی شار مسلم یمے گئی تم یہن کتاب ریاض الصالحین الازہر یونیورسٹی من پڑھنا بے شک یہ ہیں وہ شخصیت اور وہ ریاض الصالحین بہت معتبر کتاب ہے پڑھنے لائق کتاب ہے یم چھ لکھان دپان چھ عبد القادر جیلانی ہسا اس رد بدعات کرن وے با اثر عالم دین یم چھ لفظ کرن استعمال یمن چھ معنی مینس مان یہ چھ تم لکھان رد بدعات کرن وے رد بدعات کرن با اثر عالم دین بے یم تن فرقہ خلاف دین اس وتھان تمن اس رد کرن تھی وچو یم فرقہ تتھ دورس من ابری فرقے باطنیہ فرقے معتزلیہ وغیرہ وغیرہ تقریباً 13-14 فرقہ تمن سارنی ہند رد گنیت تو طالبینس من موجود شکریہ یوزن ام چیز اس اشارت دیوان یہ کتاب گس شیخ سید عبد القادر جیلانی سنسی اول کات یوزن خاص کتاب پہ اقتصابی فیض براہ راست کروشر پہ بہت دپان مزہ یہ پہ قرآن پاک پڑھ الحمد للہ پتہ گھس رکن پتہ گھس کر بند پتہ گھس قلب ست کر احساس پید حمد ونی سی میں وقت دامن تنگ ات بہم تھی اجازت ون چونکہ تہد سٹھا سٹھا شکر گزار کہ از گھنٹہ یقین تو دل سہد سٹھا سٹھا شکر گزار کہ اس لوب سٹھا ازکس یت من کہ اچھا یہ شرف کہ ہکو پروگرام پتہ تہ کھانا کت بی کرت مگر ناظرین اجازت ہوں باقی ذمہ داری تہان تہد سٹھا شکر گزار اس پور ٹیم طرف بیکر تو ناظرین اچھی وومید اس یہ آز دہ رنزن کوشش کر یمک سنز کور تہس یہ کوشش پسند آم ٹار کھتم تو ازکس پروگرامس وی یت اس دیو اجازت اللہ حافظ الناس سلام بغداد کے جانا شاہ جیلان سلام تھج لقب شبان غوث الاعظم چون ول ول سر سی جہان پیر پیران سلام بغداد کی جان شاہ جیلان سلام زینت محراب منبر کیا شبان دربار چون زینت محراب منبر کیا شبان دربار چون بوئے ادفر گلستان پیر پیران سلام
بغداد کی جانان شاہ جیلان السلام خان یار وین بجم ہے سار بطراو ہے خان یار وین بجم ہے سر بطراو ہے ڈیڑھ تال گت کرے ات آستان پیر پیران سلام گات کرے یت آستان پیر پیران سلام بغداد کی جانان شاہ جیلان سلام جان بغداد دکھ تمنا دستگیر چھم دل جان بغداد دکھ تمنا دستگیر چھم دل تھپچہ سارن تہندس دامان پیر پیران سلام بغداد کی جانان شاہ جیلان سلام